السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کشمیٖر کٮ۪ن کینٛژن اپڈیٹن مُتعلِق کَتھ کَرٕنۍ۔ ویٖڈیو چھُ واریاہ زیادٕ اہم، ویٖڈیو وٕچھِو تُہۍ اینڈَس تام، مگر تَمہِ برٛونٛہہ چھُ تۄہہِ سارنٕے رمضان مُبارک۔ خۄدا صٲب کٔرِنۍ یَتھ رٮ۪تہٕ کِس برکتس رحمتس اُمیدوار۔ دوستو، پننِس سکریٖنَس پٮ۪ٹھ ییٚمِس بٲے سُنٛد تُہۍ فوٹو چھِو وٕچھان، أمِس چھُ ناو محمد لطیف تانترے، أمۍ سٕنٛدِس فادرَس چھُ ناو محمد شمس تانترے، یُس زَن کۄکر باغُک روزن وول چھُ اوسمُت۔ وَننہٕ چھُ یِوان، أمِس چھُ گوٚمُت ملپورہ کھاگَس منٛز ایٚکسِڈنٹ، یَتھ منٛز أمۍ سٕنٛز ڈیتھ آن سپاٹ چھِ گٔمٕژ۔ بیٚیِس اپڈیٹَس مُتعلِق اگر أسۍ کَتھ کَرو، ییٚمِس ماجہِ چھُ ناو حسیٖنہ، یۄس زَن کینٛہہ دۄہ برٛونٛہہ ٲس عمرہ گٔمٕژ تہٕ وَننہٕ چھُ یِوان کہِ عمرہ کَرنَس دورانٕے چھِ یہِ ییٚمہِ دُنیا منٛز درٛامٕژ۔ دوستو، یِمَن دۄشوٕنی ہِنٛدِ خٲطرٕ کَرو أسۍ دُعا، اللہ تعالیٰ کٔرِنۍ یِمَن دۄشوٕنی جنت الفردوس عطا تہٕ یِہِنٛدٮ۪ن گَرِکٮ۪ن دِیِن یِہُنٛد صدمہٕ برداشت کرنُک توفیق۔ بیٚیہِ اوس فی الحال سون یہِ ویٖڈیو یوٚتام، مگر کمنٹن منٛز کٔرۍزیو تُہۍ یِہِنٛدِ خٲطرٕ دُعا ضروٗر۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام، وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز۔ مگر تَمہِ برٛونٛہہ چھُ تۄہہِ بیٚیہِ اَکہِ پھِرِ سانہِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ سٲنۍ چینل کٔرۍزیو تُہۍ سبسکرایب، ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ فی الحال دِیِو تُہۍ اَسہِ اِجازت، أسۍ مِلو تۄہہِ وۄنۍ أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھُ تۄہہِ سارنٕے خۄدا حافظ۔